اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ امرت ورشے منٛز چھِ أسۍ وٕنکٮ۪ن 15ہمہِ ادھیایہِ منٛز اور پرُن چھُ اَسہِ 16ہِم شلوک۔ أسۍ پرو وٕنکٮ۪ن 16ہِم تہٕ 17ہِم شلوک یکجا۔ گۄڈٕ پرو 16ہِم، پتہٕ پرو 17ہِم۔ تُہۍ کٔڑِو 16ہِم شلوک۔ द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। 16ہِم شلوک۔ द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। یہِ چھُ 16ہِم شلوک۔ اَمہِ شلوکُک ارتھ چھُ، یتھ سنسارس منٛز ناشوان تہٕ اوِناشی، ییٚمہِ دۄیہِ پرکارٕکۍ پُرُش ہسا چھِ، بھگوان چھُ ونان، اتھ منٛز چھِ سمپوٗرن بھوٗت پرٛانین ہٕنٛدۍ شریٖر ناشوان تہٕ جیٖواتما چھُ اوِناشی۔ یہِ چھِ پتہ سارنٕے، جیٖواتما چھُ اوِناشی، سنسار چھُ ناشی۔ بھگوانن ووٚن ییٚتھۍ ادھیایہِ ہٕنٛدِس گۄڈٕنِکِس شلوکس پٮ۪ٹھٕ 15ہمِس شلوکس تام ترٛٮ۪ن پرکرنن منٛز کرمشاہ سنسار، جیٖواتما تہٕ پرماتما سُنٛد وِستار ورنن۔ وۄنۍ چھُ تٔتھۍ وِشیس اُپسمہار کٔرِتھ، تتھ نچوڑ کٔرِتھ، یِم زن زٕ شلوک چھِ وۄنۍ 16 تہٕ 17، یِمن منٛز چھُ ونان بھگوان تِمن ترٛٮ۪نوٕنی ہُنٛد کرمشاہ کھر، اکشر تہٕ پُرشوتم ناوٕ سۭتۍ سپشٹ کران۔ سنسار، جیٖواتما تہٕ پرماتما، ییٚتہِ چھُس ونان کھر، اکشر تہٕ پُرشوتم۔ تہِ وٕچھو وۄنۍ یتھ منٛز۔ द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च। ییٚتنَس چھُ لوکے پد سمپوٗرن سنسارُک واچک۔ سورُے سنسار یُس چھُ، سُہ گوٚو لوک۔ اِمو تہٕ دو، یِمن دۄنوٕنی سرونام پدن سہِت چھُ پُرشو پد دۄن پُرشن ہُنٛد واچک۔ کھر تہٕ دوٚیمِس اکشر وننُک کیٛاہ ابھیپراے چھُ؟ گوٚو، ییٚمیُک پرسنگ یتھ ادھیایہِ منٛز چلان چھُ وٕنکٮ۪ن، تِموٕے منٛز چھُ دۄنوٕنی تتون ہُنٛد ورنن ییٚتنس کھر تہٕ اکشر ناوٕ سۭتۍ وٕنکٮ۪ن آمُت کرنہٕ۔ کھر تہٕ اکشر۔ یہِ بھاو وننہٕ خٲطرٕ چھُ بھگوان ونان، اِمو دھو، یِمو دۄنوٕنی پدن ہُنٛد پرٛیوگ کوٚرمُت، یِمن دۄنوٕنی تتون ہُنٛد ورنن چھُ سٔتمہِ ادھیایہِ منٛز تہِ اپرا تہٕ پرا پرکرتی ناوٕ سۭتۍ تہِ آمُت کرنہٕ۔ 13ہمہِ ادھیایہِ منٛز چھُ أتھۍ آمُت وننہٕ کھیتر تہٕ کھیترگی تہِ۔ یِمنٕے دۄن تتون ہُنٛد واچک چھُ پُرشو پد۔ یِمو منٛزٕ أکِس کھٮ۪ر تہٕ دوٚیمِس اکشر ؤنِتھ چھُ بھگوان یہِ بھاو ونان کہِ دۄنوَے چھِ پرسپر اتٮ۪نت وِلکھشن یِم پانہٕ ؤنۍ۔ دوامیمو پُرشو لوکے، گوٚو سنسارس منٛز چھِ یِم دۄیہِ پرکٲرٕکۍ پُرش، دۄیہِ پرکٲرٕکۍ۔ یِم ہسا چھِ دۄیہِ پرکارٕکۍ پُرُش سنسارس منٛز۔ اور یِمن دۄیہِ پرکارکٮ۪ن پُرشن منٛز چھِ کھر چ اکشر ایو چ۔ اکھ چھُ کھر تہٕ بیٛاکھ چھُ اکشر۔ اکھ چھُ ناشوان تہٕ بیٛاکھ چھُ اوِناشی۔ ناشوان چھُ اکھ تہٕ بیٛاکھ چھُ اوِناشی۔ تتھ چھُنہٕ ناش گژھان۔ یتھ زگتس منٛز چھِ زٕ وِباگ یِوان زاننس منٛز۔ شریٖر آدِ چھُ ناشوان تہٕ جیٖواتما چھُ اوِناشی۔ اکھ چھُ پرتیکش، یُس زن بوزنہٕ یِنہٕ وول چھُ اَسہِ، سُہ چھُ شریٖر۔ اور أکِس منٛز چھُ اتھ منٛز روزن وول جیٖواتما اتھ شریٖرس منٛز۔ جیٖواتما سٕنٛدِ روزنہٕ سۭتۍ چھُ پران کاریہ کران اور شریٖرُک چھُ سنچالن گژھان۔ اور یہِ جیٖواتما سۭتۍ پران نیٖرتھٕے چھُ شریٖرُک سنچالن بنٛد سورُے گژھان تہٕ شریٖر چھُ سڑنہِ لگان۔ لوٗکھ چھِ أتھۍ شریٖرس پتہٕ یا تہٕ زالان یا تہٕ میٚژِ منٛز لگاوان، دفناوان۔ کارن چھُ کہِ مہتو ناشوان شریٖرُک چھُے نہٕ، بلکہِ تتھ منٛز روزن وول یُس اوِناشی چھُ جیٖواتما، تمیُک مہتو چھُ آسان۔ پانٛژھ مہابھوٗت چھُ آکاش، وایو، اگنی، جل تہٕ پرتھوی۔ یِمو سۭتۍ بنیومُت شریٖر آدی یِم تہِ پدارتھ چھِ، یِم چھِ جڑ سٲری تہٕ ناشوان۔ پرٛانین یِم زن پرتیکش وُچھان چھِ، سُہ چھُ ستھوٗل شریٖر۔ 10 اِندری، پانٛژھ پرٛان، من تہٕ بُدھی، یِم چھِ 17 تتون سۭتۍ یُکت سوٗکشم شریٖر تہٕ کارن شریٖر، سوبھاو، کرم سنسکار، اگیان کارن۔ یِم سٲری کھرن شیٖل ناشوان آسنہٕ کِنۍ چھِ کھرٕ ناوٕ سۭتۍ آمُت اتھ وننہٕ۔ کھر گوٚو ناشوان۔ اس لیے ستھوٗل سوٗکشم تہٕ کارن شریٖرٕچ سمست کریایہِ کرمشاہ ستھوٗل سوٗکشم تہٕ کارن سمشٹ سنسار کہِ ہِتہٕ خٲطرٕ کران، پننہِ خٲطرٕ نہٕ کینٛہہ۔ ییٚمہِ تتوُک ناشی گژھِ نہٕ زانٛہہ، یُس سدا نِروِکار روزِ، تس جیٖواتما سُنٛد واچک چھُ ییٚتٮ۪تھ اکشرہ پد۔ اکشرہ پد تہٕ کھر گوٚو ناشوان۔ أتھۍ منٛز ووٚن بھگوانن یتھ ادھیایہِ منٛز ترٛیٚیمِس شلوکس منٛز کہِ ییٚمیُک چھیدن کٔرِو تُہۍ ویراگیہ روٗپی شستر سۭتۍ، سُہ گوٚو یِہوٚے کھر۔ اس لیے چھُ ییٚتنسن یہِ سمجھُن کہِ پرکرتی، جیٖواتما تہٕ پرماتما، یِم چھِ واستوس منٛز اتھ منٛز چھُ جیٖواتما تہٕ پرماتما یُس چھُ، یہِ چھُ ستہِ سوروٗپ۔ کھر تہٕ اکشر، یِمو دۄنوَیو کھۄتہٕ ہیوٚر چھُ پرشوتم ناوٕچ سِدھی، ییٚتٮ۪تھ بھگوانن کھر تہٕ اکشر دۄنوَے کیو نامو سۭتۍ، پُرُش نامہٕ سۭتۍ ؤنمٕژ۔ کھرا سروانی بھوٗتانی۔ بھوٗتانی پد چھُ سارنٕے پرٛانین ہٕنٛدۍ ستھوٗل، سوٗکشم تہٕ کارن شریٖرن ہُنٛد واچک ییٚتہِ۔ کارن کہِ سارنٕے، سٲری بھوٗت پرٛانی ناشوان آمٕتۍ وننہٕ۔ دوامِمو پُرشو لوکے کھرश्چ اکشر ایو چ کھرا سروانی بھوٗتانی کوٗٹستھو اکشر اُچیتے۔ سروانی بھوٗتانی تہٕ کوٗٹستھا پد کھر تہٕ اکشر سۭتۍ کِتھ کٔنۍ چھِ یِم؟ بھوٗتانی پد چھُ ییٚتٮ۪تھ سمست جیٖون ہٕنٛدۍ ستھوٗل، سوٗکشم تہٕ کارن شریٖر۔ ترٛٮ۪نوٕنی پرکار کٮ۪ن شریٖرن ہُنٛد واچک گوٚو بھوٗتانی۔ یہِ تتو چھُ ناشوان تہٕ انِتی۔ دوٚیمہِ ادھیایہِ منٛز انتونت اِمے دیہا تہِ چھُ آمُت أتھۍ وننہٕ۔ یِہے کتھ چھِ ییٚتٮ۪تھ آمٕژ وننہٕ، کوٗٹستھا شبد، ییٚتنس سمست شریٖرن منٛز روزن وول آتمہُک واچک جیٖواتما۔ یہِ چھُ سدا اکُے روزان، اتھ منٛز چھُنہٕ پریورتن گژھان کینٛہہ، اس لیے چھِ اتھ کوٗٹستھا ونان۔ کوٗٹستھُک ورنن کوٚر اَسہِ کہِ کوٗٹستھ کیٛاہ گوٚو، سُہ پوٚر اَسہِ پتھ کُن أکِس۔ یِتھ کٔنۍ کھار چھُ سُہ تتھ ششتٕروِس پٮ۪ٹھ، کوٗٹن پٮ۪ٹھ سُہ، امہِ سۭتی ششتٕر نارُک بناوان سُہ تیز، مگر تتھ چھُنہٕ تتھ ششتٕروِس تتھ بۄنہٕ کنہِ یُس چھُ آسان تٔمۍ تھوٚومُت سُہ ہچہِ منٛز سُہ ششتٕرُک سُہ گولہٕ، تتھ چھُنہٕ کٕہٕنۍ وِکار یِوان۔ پریورتنٕے چھُنہٕ تتھ کانٛہہ، اس لیے چھِ کوٗٹستھ ونان۔ امیُک چھُنہٕ جیٖواتماہس چھُنہٕ اتھ کانٛہہ وِکار یِوان۔ یہِ چھُنہٕ کُنہِ اوستھایہِ منٛز تہِ کھے، ناش یا ابھاو گژھان، اس لیے چھُ یہِ اکشر۔ اکشر چھُ اتھ۔ توے چھُ بھگوان ونان، یتھ لوکس منٛز ہسا چھِ دۄیہِ پرکارٕکۍ پُرُش، اکھ چھُ ناشوان، بیاکھ چھُ، گوٚو شریٖر چھُ ناش گژھن وول، جیٖواتما چھُ اوِناشی۔ یہِ چھِ صحیح کتھ، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ پتہ۔ وۄنۍ پرو أسۍ 17ہِم شلوک۔ 17ہِمِس شلوکس منٛز کیٛاہ چھُ بھگوان ونان، تُہۍ تہِ کٔرِو۔ اُتما پُرشا تونیہ پرماتما اِتی اُداہرتہ، یو لوکتریم آوِشیہ بِبھرتی اویہ ایشورہ۔ 17ہِم شلوک۔ اُتما پُرشا تونیہ پرماتما اِتی اُداہرتہ، یو لوکتریم آوِشیہ بِبھرتی اویہ ایشورہ۔ پرُشوتم کہِ سوروٗپُک ورنن چھُ یتھ منٛز۔ 17ہِمِس منٛز۔ امہِ شلوکُک ارتھ چھُ بھگوان ونان، یِمو دۄنوٕنیو منٛز چھُ، یعنی اکھ گوٚو کھر تہٕ بیٛاکھ گوٚو اکشر، پرا تہٕ اپرا۔ ادھیبھوت، ادھیاتم، یِمو دۄنوَیو منٛز پُرُش چھُ، یِمو دۄنوَیو منٛز چھُ اُتم پُرُش تہٕ انی کانٛہہ، انی گوٚو بیٛاکھ کانٛہہ، یُس ترٛٮ۪نوٕنی لوٗکن منٛز پرٛویش کٔرِتھ سارنٕے دھارن پوشن کران چھُ، ایوم اوِناشی پرمیشور تہٕ پرماتما، یِتھ کٔنۍ چھِ تس ونان۔ گوٚو اتنس تہِ چھُ بھگوان پنُن پربھاو ورنن کران، مہتو پربھاو۔ اُتما پُرشوتو انیہ۔ پوٗرو شلوکس منٛز پوٚر اَسہِ اکشر دۄیہِ پرکارٕکۍ پُرشن ہُنٛد ورنن کرنہٕ پتہٕ۔ وۄنۍ چھُ بھگوان یہِ کتھ ونان کہِ یِمن دۄنوٕنی منٛز اُتم کُس چھُ۔ مگر بھگوان ونان، دۄنوٕنی منٛز نہ چھُ کھیر تہٕ نہ اکشر، بلکہِ انیہ کانٛہہ دوٚیمٕے ترٛیٚیمٕے چھُ کانٛہہ اتھ منٛز اُتم۔ اتھ منٛز چھُ ترٛیٚیِم کانٛہہ اُتم۔ ییٚمِس برہما سٕنٛدِ کھۄتہٕ شرٛیشٹھ، چھِپِتھ، اسیٖم، پرم، اکشر پرماتماہس منٛز ودیا اودیا دۄنَے سِتھِت چھِ، سُہ برہم چھُ۔ سروتھا وِلکشن۔ اُتمः پُرشः تُ انیः پرماتما ایتِ اِتی اُداہرتः۔ اُتم پُرُش، نِتہِ، شُدھ، بُدھ، یُکت، سروشکتیمان، پرم دیالو، سرو گُن سمپن، پُرشوتم بھگوان سُنٛد واچک گوٚو اُتم پُرُش سُے۔ تُ انیہ، اُتمः پُرشः تُ انیہ۔ تُ انیہ چھُ یِمن دۄنوٕنی ذٔریعہٕ پوٗرووکتر یعنی کھیر پُرُش تہٕ اکشر پُرشہِ نِشہِ بھگوان سُنٛد وِلکشن پرتِپادن آمُت کرنہٕ، کہِ امہِ نِش چھُ وِلکشن سُہ بیٛاکھ اکھ، انیہ، ترٛیٚیِم اکھ۔ ابھِپراے چھُ کہِ اُتم پُرُش چھُ یِمن دۄنوٕنی پُرشن نِش، کھیر تہٕ اکشر نِش بِن تہٕ اتینت شرٛیشٹھ۔ یو لوکہ تریم آوِشیہ بِبھرتیویتیشورہ، یُس ترٛٮ۪نوٕنی لوٗکن منٛز پرٛویش کٔرِتھ دھارن پوشن کران چھُ سارنٕے ہُنٛد۔ پرماتما اِتی اُداہرتہ گوٚو، تتھ اُتم پُرشسٕے چھِ پرماتما ناوٕ سۭتۍ ونان۔ پرماتما شبد چھُ نِرگُن واچک آمُت وننہٕ، ییٚمہِ سُنٛد ارتھ چھُ پرم شرٛیشٹھ آتما، ارتھات سمپوٗرن جیٖون ہُنٛد آتما۔ یتھ شلوکس منٛز چھُ پرماتما تہٕ ایشور دۄنوَے شبد آمٕتۍ، ییٚمیُک زن تاتپریہ چھُ کہِ نِرگُن تہٕ سۄگُن سورُے چھُ اکھ پُرشوتم۔ پتہٕ گوٚو یو لوکہ تریم آوِشیہ بِبھرتی اویتیشورہ۔ سُہ اُتم پُرُش چھُ پرماتما ترٛٮ۪نوٕنی لوٗکن منٛز ارتھات سروتر سمان روٗپہٕ سان نِتہِ ویاپت آسان۔ ییٚمہِ کتھن سۭتۍ چھُ پرشوتم سُنٛد لکشنُک نِروٗپن آمُت کرنہٕ۔ ابھِپراے چھُ کہِ یُس سروادھار، سروویاپی پرمیشور سمست جگتس منٛز پروِشٹ گٔژھِتھ پُرش ناوٕ سۭتۍ ورنِتھ کھیر تہٕ اکشر دۄنوٕنی تتون ہُنٛد دھارن تہٕ سمست پرانین ہُنٛد پالن پوشن کران چھُ، سُے چھُ یِمن دۄنوٕنیَن نِش بِن تہٕ اُتم، تٔمِس چھِ وَنان پرشوتم۔ یُس زن اوِ ایشور تہٕ پرماتما ییٚمِس آمُت چھُ وننہٕ، اوِ ایشور تہٕ پرماتما، بِبرتہِ اوِ ایشورہ ییٚمِس آو وننہٕ۔ ابھِپراے چھُ پرشوتمُک لکشن چھُ وننہٕ آمُت۔ ابھِپراے چھُ کہِ یُس ترٛٮ۪نوٕنی لوٗکن منٛز پرٛوِشٹ روٗزِتھ، ترٛٮ۪نوٕنی لوٗکن منٛز پرٛوِشٹ گٔژھِتھ، تمیُک ناش گژھنس پٮ۪ٹھ پانہٕ کُنہِ وقتہٕ نشٹ چھُنہٕ گژھان، سدا نِروِکار روزان، اکھ رس روزان، تہٕ یُس کھر تہٕ اکشر دۄنوٕنی ہُنٛد نیم آتمک سوامی چھُ، دۄنوٕنی ہُنٛد سرو شکتیمان ایشور چھُ، یُس گُناتیٖت چھُ، شُدھ چھُ، سارنٕے ہُنٛد آتما چھُ، تٔمِسٕے چھِ وَنان پرماتما پُرشوتم۔ کھر، اکشر تہٕ ایشور، یِمن ترٛٮ۪نوٕنی تتون ہُنٛد ورنن چھُ آمُت۔ پردھان یعنی پرکرتی ہُنٛد ناو چھُ کھر، تہٕ تمہِ کِس بھوکتا یُس اوِناشی آتما چھُ، تتھ چھِ ونان اکشر۔ پرکرتی تہٕ آتما یِمن دۄنوٕنی ہُنٛد شاسن چھُ اکھ پُرشوتم کران، یس پرم پُرش ناراین تہِ چھِ ونان، پرم برہم پرمیشور تہِ چھِ ونان۔ بھگوانن چھُ ووٚنمُت، اوِ وننُک تاتپریہ چھُ کہِ سمپوٗرن لوکن ہُنٛد بھرن پوشن کرن وول بھگوان سُنٛد کانٛہہ ویہِ خرچہٕ چھُنہٕ۔ یا تٔمِس چھِنہٕ بھگوانس کُنہِ قٕسمٕچ کٔمی چھِنہٕ تٔمِس تتھ منٛز۔ سُہ چھُ سدا جوں کا تیوں ہیوٗوٕے روزان۔ تٔمِس چھِ اوِ تہِ ونان، اوِناشی تہِ ونان۔ ایشورہ شبد چھُ ستو گُنُک واچک۔ گوٚو شاسن کرن وول ایشورہ۔ یِتھ کٔنۍ اکھ ماتا پتا چھِ بالکس پالن پوشن کران، مگر لۄکُٹ یُس بالک، أمِس چھَنہٕ یہِ پتہ گیان آسان کہِ میون پالن پوشن کُس چھُ کران، کِتھ کٔنۍ کران، کَمہِ خٲطرٕ کران۔ یِتھے کٔنۍ چھُ ییٚمہِ ساتہٕ بھگوان چھُ ماتر پرٛانین پالن پوشن کران، اگیٲنی چھِ اتھ منٛز تہِ کینٛہہ منُش تِتھۍ یِمن بھگوانس پٮ۪ٹھ درٛشٹی چھنہٕ کینٛہہ۔ تِم چھِنہٕ یہِ زانان کہِ سون پالن پوشن کُس چھُ کران۔ تِم چھِ دپان کہِ أسۍ چھِ پٲنۍ پانے پانس پالن پوشن کران۔ بھگوان سُنٛد شرناگت بھکت چھُ یتھ کتھِ ٹھیٖک پٲٹھۍ زانان کہِ اکھ بھگوانٕے چھُ سمست سمیک پرکار سان پالن پوشن سٲرسٕے سرٛشٹی کران۔ تہٕ پالن پوشن کرنس منٛز چھُنہٕ بھگوان کٲنٛسہِ سۭتۍ کُنہِ قٕسمہٕ پکشپات کران۔ کُنہِ قٕسمُک۔ سُہ چھُنہٕ وٕچھان بھکت کُس چھُ، ابھکت کُس چھُ، پٲپی کُس چھُ، پُنیاتما کُس چھُ، آستِک کُس چھُ، ناستِک کُس چھُ۔ سارنٕے چھُ سُہ سمان روٗپ سان پالنا پوشن کران۔ یِتھ کٔنۍ سوٗریہ بھگوان سمست سرٛشٹی منٛز چھُ سمان روٗپ سان پرکاش دِوان، پرتھوی چھِ سٲرسٕے سمان روٗپ سان دھارن کران، وشوانر اگنی چھِ سٲرسٕے انس سمان روٗپ سان پچاوان، وایو چھُ سٲرسٕے سارنٕے بھوٗت پرٛانین، منشن، پشو پنکھین سارنٕے شواس نِنٕچ خٲطرٕ سمان روٗپ سان پراپتی دِوان، ان جل سارنٕے سمان روٗپ سان ترپت کران۔ یِتھے کٔنۍ چھُ بھگوان تہِ سارنٕے ہُنٛد پالن پوشن کران۔ یہِ چھُ زانُن کہِ بھگوان سٕنٛدِ نٮ۪بر چھُنہٕ کِہیٖنۍ، بھگوانٕے چھُ سٲرسٕے پکناوان۔ اس لیے چھُ بھگوان ونان، یِمو دۄنوٕنی منٛز چھُ اوتم اکھ انیہ، اکھ ترٛیٚیِم، یُس ترٛٮ۪نوٕنی لوٗکن پرکاش تہِ چھُ کران، دھارنا تہِ چھُ کران، پالن پوشن چھُ کران، تہٕ ییٚمِس اوِناشی پرمیشور تہٕ پرماتما چھِ ونان، سُے چھُ پرم برہم پرمیشور۔ تٔمۍ سٕے چھِ ونان اوِ تہِ اوِناشی تہِ۔ یہِ اوس 16ہِم تہٕ 17ہِم شلوک۔ یہِ پوٚر اَسہِ۔ پتہٕ پرو أسۍ 18ہِم، 19ہِم تہٕ 20ہِم۔ یتھ چھِ وۄنۍ ترٛے شلوک یتھ ادھیایہِ منٛز، تہٕ یہِ گژھِ سمپن یہِ ادھیاے تہِ۔ تہٕ پتہٕ وٕچھو برونٛٹھ کُن کیٛاہ چھُ بھگوان ونان۔ کرشنم وندے جگت گرو۔